أسۍ چھِ یَتھ ڈِسٹِرٛک گاندَربَلَس منٛز چھِ اَسہِ زٕ نَرسٔری، اَکھ چھِ اَسہِ نُنَن نَرسٔری، بیٛاکھ چھِ جیٚچھِ ہَمَن نَرسٔری. نُنَن نَرسٔری منٛز چھِ اَسہِ 35 کَنال لینٛڈ، یَتھ چھِ اَسہِ کٮ۪پیسِٹی، أسۍ ہٮ۪کو ییٚتہِ 30,000 کِلوٗ وۄپدٲیِتھ. تہٕ یہِ ہَسا یَتھ چھِ منٛز یَتھ یِمَن 35 کَنالَن منٛز چھِ اَسہِ ییٚتہِ ترٛیٚیہِ قٕسمہٕ پٕلانٛٹ، اَکھ چھِ اَسہِ ڈُوارٕف، بیٚیہِ چھِ اَسہِ ٹال، بیٚیہِ چھِ اَسہِ بُش پٕلانٛٹیشَن. تہٕ یُس یہِ نُنَن نَرسٔری چھِ یَتھ منٛز چھِ کَم سے کَم أسۍ کَران 3,000 مین ڈے جَنریٹ پٔر ایر. تہٕ یَتھ منٛز چھِ اَسہِ یۄس اَسہِ یِم کُلۍ چھِ ییٚتہِ وۄپداوان یِم چھِ اَسہِ لگ بگ سٲرسٕے ڈِسٹِرٛکَس دِوان ییٚتہِ گاندَربَل کٮ۪ن ہر کُنہِ زوٗن یُس تہِ اَسہِ چھِ اَتھ منٛز چھِ أسۍ دِوان. یِمَن اَسہِ چھِ دِوان وٕنۍکٮ۪س اِنَسٹِٹیوٗشَن پٕلانٛٹیشَن کَران، سٮ۪نٹرَل یوٗنیورسٹی منٛز چھِ أسۍ کُلۍ دِوان، یا یہِ ہَسا یہِ فِزِکَل ٹرٛینِنٛگ کالیج یَپٲرۍ چھِ سٕکاسٹ چھُ، یَپٲرۍ فارٮ۪سٹ ڈِپاٹمٮ۪نٛٹ چھُ، یا یہِ ہَسا یہِ کَنٛگَن ڈِگری کالیج چھُ یا گاندَربَل ڈِگری کالیج چھُ، أسۍ چھِ یِمَن منٛز پٕلانٛٹیشَن کَران. بیٚیہِ چھِ اَمہِ مٔزیٖد أسۍ کَران فارمٲرٕس لٮ۪ولہِ پٮ۪ٹھ پٕلانٛٹیشَن. یِم چھِ یِوان کِرَم کَش یِم حضرات چھِ، یِمَن چھِ أسۍ دِوان کُلۍ گَرٕ واتنٲیِتھ. پَتہٕ چھِ یِم پٕلاٹَن منٛز پَنٕنۍ پٕلاٹ، کانٛہہ چھِ وَوان 100 کُلۍ، کانٛہہ چھِ وَوان 200، کانٛہہ چھِ 300 کُلۍ، فِرٛی آف کاسٹ چھِ أسۍ دِوان چھِ یِمَن پٕلانٛٹٕس. ییٚتہِ أسۍ یِم کُلۍ وۄپداوان چھِ یِم چھِ أسۍ تھرٛوٗ پالہِ ہاوُس ٹٮ۪کنیٖک چھِ اَسہِ، أسۍ چھِ تَمی طٔریٖقہٕ وۄپداوان. یہِ چھُ برابر پیور، یہِ چھِ اَکھ گوشرامی وٮ۪رایٹی، اَکھ زیادٕ پاپُلَر وٮ۪رایٹی کَشمیٖرَس منٛز. أسۍ صرف گوشرامی ییٚتہِ وۄپداوان، یِم أسۍ پَنٕنۍ کِرَم کَش بایَن چھِ أسۍ دِوان. تِمَن تہِ چھِ اَمچی نیٖڈ آسان، تِم تہِ چھِ تِہٕنٛز ڈِمانٛڈ تہِ چھِ آسان کہِ اَسہِ دِیِو صرف گوشرامی پٕلانٛٹٕس. تہٕ تَمہِ پَتہٕ چھِ تِم یہِ ہَسا یُس یہِ مَلبٔری لیٖف چھُ یوٗٹِلایز گژھان، اَلٹِمیٹلی چھِ أسۍ دِوان یہِ سِلِک ؤرمَن، ریشِم کیٚمٮ۪ن خٲطرٕ چھِ أسۍ تَیار کَران یِم. کَم سے کَم چھِ اَسہِ گاندَربَل ڈِسٹِرٛکَس منٛز 350 کِرَم کَش، تہٕ أسۍ چھِ کَم سے کَم 20,000 کِلوٗ گۄژٕ وۄپداوان ہر ؤری. تہٕ یہِ مطلب اٮ۪مپٕلاے یۄس یہِ اَسہِ اِنکَم جَنریشَن چھِ، کَم سے کَم چھِ یہِ رۄپیَس 50 to 55 لَچھ رۄپیہِ گژھان. یہِ چھِ ڈِپٮ۪نٛڈ کَران آن دِ ریٹ، مطلب کُنہِ وقتہٕ چھِ آسان گۄژَن زیادٕ قۭمَت تہٕ یِمَن چھِ زیادٕ مُنافہٕ یِوان، اگرے کَم گۄژَن چھِ آسان قۭمَت گژھان تہٕ یِمَن چھِ کَم پَہَن گژھان. مگر یۄس یہِ ریٹ چھِ آسان یہِ چھِ اِنٹَرنیشنَل ریٹ آسان، را سِلِکَس یوٗتاہ پرٛایِس آسہِ تَمی کِنۍ تہٕ سُے چھُ پَتہٕ یِم ریٖلَر تَمی طٔریٖقہٕ چھِ یِمَن پَتہٕ دِوان یِم یہِ ہَسا یہِ اَتھ منٛز پَنٕنۍ ریٹ. أسۍ چھِ یِہِنٛدِ خٲطرٕ یِم کِرَم کَش بایَن خٲطرٕ مارکیٹ کُکوٗن مارکیٹ کَران آرگنایز، یُس سرینَگرَس منٛز چھُ آسان. اَتھ منٛز چھِ یِوان تَمام یِم ٹھیکدَر حضرات، تِم چھِ یِوان وٮ۪سٹ بنٛگال پٮ۪ٹھ چھِ یِوان، یہِ ہَسا یہِ جیٚمہِ پٮ۪ٹھ چھِ یِوان، یا کٔشیٖرِ منٛز چھِ اَسہِ پَنٕنۍ، یا جے کے آی چھُ جموں کَشمیٖر، جے کے آی چھِ، تِم چھِ کَران اَتھ منٛز پاٹِسِپیٹ مارکیٹَس منٛز، فِرٛی آپشَن چھُ گژھان. سٲنۍ کوٗشِش چھِ روزان کہِ سٲنۍ کِرَم کَش بٲیِس گوٚژھ زیادٕ سے زیادٕ قۭمَت یُن پنٛنٮ۪ن گۄژَن خٲطرٕ. ییٚلہِ تِم سٮ۪ٹٕسفاے گژھان چھِ، ییٚلہِ أسۍ تہِ سٮ۪ٹٕسفاے گژھان تیٚلہِ چھِ أسۍ دِوان شیگرَس تِہِنٛز گۄژ. مگر سٮ۪ٹٕسفیکشَن چھُ ضٔروٗری زیادٕ أمِس کِرَم کَش بٲیِس گژھِ، یہِ گژھِ گژھُن سٮ۪ٹٕسفاے گژھِ گژھُن برابر سٮ۪ٹٕسفاے گژھُن کہِ نہ سا مےٚ آو ٹھیٖک. تیٚلہِ چھِ أسۍ کَران تٔمِس مطلب دِوان تٔمِس ٹھیکدَرَس گۄژ، چاہے سُہ ٲسِن جے کے آی، چاہے سُہ ٲسِن وٮ۪سٹ بنٛگالُک، چاہے ٲسِن کُنہِ کُنہِ یہِ. بیٚیہِ چھِ اَسہِ یِم اَسہِ یَتھ ڈِسٹِرٛک گاندَربَلَس منٛز چھِ اَکھ چیٖز اَسہِ، أسۍ چھِ دِوان یُس تہِ أسۍ ریرَر چھُ آسان أمِس چھِ أسۍ دِوان فِرٛی آف کاسٹ ہر کانٛہہ چیٖز. ریرِنٛگ خٲطرٕ چھِ أسۍ دِوان ڈِسِنفٮ۪کشَن خٲطرٕ دِوان چھِ أسۍ برابر أمِس دَوا دِوان، سُہ تہِ چھِ فِرٛی آف کاسٹ أسۍ دِوان. أسۍ لایِم ڈَسٹ لایِم دِوان، سُہ تہِ دِوان فِرٛی آف کاسٹ. ہر کانٛہہ چیٖز چھِ فِرٛی آف کاسٹ. بیٚیہِ چھِ سٲنۍ یِم مُلٲزِم حضرات چھِ، سُہ میٲنۍ یِم مُلٲزِم آسان چھِ، تِم چھِ برابر راوُنٛڈ دَ کٕلاک یِمَن ریرِنٛگ دوران آسان برابر حٲضِر آسان. ییٚمہِ ساتہٕ تِم یَژھان چھِ میون مُلٲزِم چھُ آسان تِمَن برابر گَرٕ ووتمُت. یۄس تہِ تِمَن پرٛابلِم چھِ سۄ چھِ أسۍ میٲنۍ مُلٲزِم چاہے بہٕ یا چھِ میون سیٚرِکَلچَر ٲسۍ تِم چھِ أسۍ گژھان تِمَن موقعَس پٮ۪ٹھ، أسۍ تِہِنٛدۍ پرٛابلِم ہر کانٛہہ کَران حل. تہٕ یہِ ہَسا یہِ میون یُس سٹاف چھُ یہِ راوُنٛڈ دَ کٕلاک چھُ آسان، یہِ جوٗرِنٛگ دَ ریرِنٛگ آسان چھِ برابر یہِ پرٛٮ۪زَنٛٹ آسان یَتھ مطلب یَتھ دوران یَتھ ریرِنٛگ دوران. اچھا حظ، یِم لاسٹَس منٛز یِم چھِ آسان کہِ بے روزگار نوجوان چھِ، تِہٕنٛدِ خٲطرٕ کانٛہہ تُہٕنٛدِ طرفہٕ مَشہِ؟ اچھا، بے روزگار یِم چھِ تِمَن چھِ اَسہِ، بہٕ چھُس وَنان اَکھ چیٖز کہِ یۄس سِلِک ؤرٕک ریرِنٛگ چھِ، یہِ چھُ خٲلی کار وُہَن یا پٕنٛژٕہَن دۄہَن ہُنٛد، وُہَن پٕنٛژٕہَن دۄہَن. أسۍ یِمَن دِوان چاکی ؤرمٕز دِوان، أسۍ چھِ کٕنان پنٛنٮ۪ن یِم اَسہِ سٮ۪نٹٲرٕز چھِ آسان، اِنکیوٗبیشَن سٮ۪نٹَر یا سی آر سی چھِ وَنان چاکی ریرِنٛگ سٮ۪نٹَر، أسۍ چھِ یِمَن گۄڈٕ أسۍ کَران اِنکیوٗبیشَن أسۍ دِوان یِمَن دٔیمہِ نیٚنٛدرِ پَتہٕ کٔمۍ یِمَن کِرَم کَش وایَن. اَگرے یِم بے روزگار یِم بٲے چھِ، بے روزگار نوجوان چھِ، اَگرے تِم اَسہِ نِش یِن، اَسہِ وَنَن ہے نَسا یہِ چھُ وُہَن یا پٕنٛژٕہَن دۄہَن ہُنٛد کار چھُ، کَم سے کَم اَگرے اَسہِ چھِ کیٚنٛہہ کِرَم کَش، تِم چھِ رۄپیَس 1 لَچھ تہِ 1.5 لَچھ تہِ زینان یہِ ہَسا یہِ
مطلب پنٛنِس اَتھ یِمَن گۄژَن پٮ۪ٹھ. اَسہِ چھُ اَکھ چیٖز، یِم مرگوٗن کَنٛگنَس منٛز چھِ کِرَم کٔش، تِم چھِ 2 لَچھ رۄپیہِ تہِ زینان، 2 لَچھ رۄپیہِ تہِ زینان سیٖزنَس منٛز. اَگرے میون یہِ بے روزگار بوے آسہِ، یہِ ہَسا یہِ نوجوان چھُ، اَگرے اَسہِ نِش یی، اَسہِ چھِ واریاہ سِکیٖم تِہِنٛدِ خٲطرٕ، یِم یِن اَسہِ نِش، أسۍ وَنو تِمَن کیٛاہ کیٛاہ کٔرِو تہٕ ییٚمہِ طریٖقہٕ تِمَن فٲیدٕ واتہِ. تِمَن مطلب سیرِکَلچَر ڈِپاٹمٮ۪نٛٹ چھُ، یہِ چھُ اٮ۪مپٕلایمٮ۪نٛٹ جَنریشَن خٲطرٕ چھُ یہِ ڈِپاٹمٮ۪نٛٹ. یَتھ منٛز چھِ أسۍ کَم سے کَم ڈِسٹِرٛک گاندَربَلَس منٛز گژھان، کَران چھِ أسۍ 5 ساس مین ڈے جَنریٹ، 5 ساس تہِ کَران، 6 ساس تہِ کَران مین ڈے جَنریٹ. یِم ییٚتٮ۪ن تُہۍ وٕچھان چھِ یِم چھِ سٲری بے روزگار، یِم چھِ اَسہِ نِش یِوان، یِم چھِ کٲم کَران، یِم چھِ برابر رَجِسٹٲڈ لیبَر اَسہِ نِش. یہِ ہَسا یہِ یِم چھِ کَران کٲم، یِم چھِ زینان پَنُن اوزکہٕ پَنٕنۍ، یہِ ہَسا یِمَن چھِ اَصٕل ییٖژاہ مطلب یہِ ہَسا یِم چھِ زینان پَنُن حِساب. اَسہِ نِش چھِ یہِ چھُ سیرِکَلچَر میٖنٕز، یہِ چھِ اٮ۪مپٕلایمٮ۪نٛٹ جَنریشَن ہِنٛدِ خٲطرٕ. یہِ چھُ اَگر بے روزگار یِن، ییٚتہِ چھِ اَسہِ واریاہ سِکیٖم، پوسٹ کوکوٗن تہِ تہٕ پرٛ کوکوٗن تہِ. پوسٹ کوکوٗنَس منٛز چھِ یِم ہٮ۪کَن ڈرٛیلِنٛگ یوٗنِٹ ترٛٲیِتھ، ویٖوِنٛگ یوٗنِٹ ہٮ۪کَن ترٛٲیِتھ، مطلب یِمَن چھِ واریاہ چیٖز چھِ اَسہِ نِش. اَگر یِم یِن اَسہِ نِش، أسۍ وَنو یِمَن کیٛاہ چھُ ٹھیٖک، کیٛاہ روزِ تُہٕنٛدِ خٲطرٕ ٹھیٖک.